السلام علیکم دوستو، کلاس 12th تہٕ چیپٹر نمبر یا unit number 3، that is magnetism. زٕ یوٗنِٹ کٔرۍ أسۍ complete, that is electrostatics and electric current. یہِ چھُ اَسہِ نوٚو unit, that is magnetism, and یہِ چھُ رِلیٹ الیکٹرک کرنٹس سۭتۍ۔ کلیئر؟ ناو لیکچر نمبر فرسٹ چھُ اَسہِ یہِ میگنیٹزمس، یعنی کہِ گۄڈٕنیُک لیکچر۔ کلیئر؟ Now what is magnetism? Magnetism گوٚو کیٛاہ؟ کلیئر؟ اکھ سمپل اکھ ڈیفینیشن لیکھٕ بہٕ ییٚتھنس میگنیٹزمٕچ۔ تَمہِ پتہٕ کرو أسۍ فٔردر یہِ پروسیڈ، انڈرسٹینڈ کرون یہِ فُلی زِ میگنیٹزم گوٚو کیٛاہ۔ Clear? So it is a branch of physics. It is a branch of physics. امہِ برونٛٹھ تہِ چھُ ووٚنمُت، ییٚمہِ ساتہٕ أسۍ الیکٹروسٹیٹکس پوٚر، clear, that was also a branch, سُہ تہِ اوس اکھ برانچ آف فزکس یتھ منٛز أسۍ چارجن مُتعلق پوٚر، مگر چارجن ہٕنٛز اکھ خصوٗصیت ٲس that they were at rest, تِم ٲسۍ ریسٹس منٛز۔ بٹ یتھ منٛز یُس میگنیٹزم چھُ، یتھ چھِ زٕ پہلو، دۄیو طریٖقو أسۍ میگنیٹزم پروڈیوس ہٮ۪کان کٔرِتھ، ٹھیٖک چھا؟ یِم دۄنوَے کرٕ بہٕ یتھ ڈیفینیشنہِ منٛز کوٗشش اننٕچ، کلیئر، تاکہِ یہِ گژھِ اَسہِ fully understand, which deals with phenomenon related, phenomenon produced by some materials, by some materials. تہٕ میٹیریلن منٛز چھُ خصوٗصی اکھ میٹیریل یتھ أسۍ وَنان چھِ میگنِٹایٹ، یا شارٹس منٛز ہٮ۪کو أسۍ أمِس ؤنِتھ أسۍ میگنِٹ تہِ۔ Deals with phenomena produced by some materials, magnetite or magnet, and or moving charges, moving charges. اکھ گوٚو موٗوِنٛگ چارجز، موٗوِنٛگ چارجز پوٚر اَسہِ اَمہِ برونٛٹھ اَکہِ لَٹہِ، that is electric current. But یہِ چھُ الیکٹرک کرنٹ بغٲر، تَمہِ بغٲر بیٚیہِ کینٛہہ پراپرٹی چھِ یہِ کران کریٹ، تِم بیٚیہِ کم فِنومِنا چھِ یہِ پروڈیوس کران، تِمے فِنومِنا چھِ اَسہِ پَرٕنۍ۔ Or moving charges due to which attractive or repulsive forces are generated, due to which attractive or repulsive forces are generated. Clear? یِم سمپل اکھ سٹیٹمنٹ لیوٚکھ مےٚ ییٚتنَس۔ Magnetism, it is a branch of physics which deals with phenomena produced by some materials. میٹیریلن منٛز کُس چھُ؟ میگنِٹایٹ، یتھ أسۍ شارٹ فارمہِ منٛز میگنِٹ چھِ وَنان۔ Or moving charges due to which attractive or repulsive forces are generated. Attractive, repulsive یا ڈِفلیکٹِو فورسز تہِ ہٮ۪کو أسۍ ؤنِتھ۔ Clear? Deflective forces are generated. Clear? This is the basic introduction about magnetism. وۄنۍ وٕچھو ییٚتٮ۪ن اکھ چیٖز۔ میٹیریلن منٛز چھُ اَسہِ میگنِٹایٹ یا میگنِٹ، ییٚمِس أسۍ ناو چھِ وَنان۔ میگنِٹ چھُ تۄہہِ وٕچھمُت، یہِ آسہِ تۄہہِ وٕچھمُت، کامن آبزرویشن آسہِ تۄہہِ، تۄہہِ آسہِ وٕچھمُت، یہِ چھُ اٹریکٹ کران، یہِ چھُ رِپیل تہِ کران۔ کلیئر؟ اٹریکٹ تہِ چھُ کران، رِپیل تہِ چھُ یہِ کران۔ بٹ دوٚیِم چیٖز یُس چھُ، that is moving charge, moving electric charge. Clear? کیٛاہ یہِ تہِ چھا اٹریکٹ کران، یہِ تہِ چھا رِپیل کران؟ یہِ چھُ اَسہِ ییٚتھنَس وٕچھُن۔ کلیئر؟ اکھ چیٖز پوٚر اَسہِ اَمہِ برونٛٹھ، that is electric field. Electric field. Electric فیٖلڈس منٛز کیٛاہ پوٚر اَسہِ؟ یُس یہِ الیکٹرک فیٖلڈ چھُ یا الیکٹرک فورس یُس چھُ، یہِ تہِ چھُ اٹریکٹِو، رِپلسِو۔ کلیئر؟ یہِ تہِ چھُ اٹریکٹ کران یا رِپیل کران أکِس چارجس۔ کلیئر؟ کیٛاہ یہِ ما چھُ یِہوٚے فیٖلڈ؟ موٗوِنٛگ چارٕج چھا الیکٹرک فیٖلڈ پروڈیوس کران؟ آ، موٗوِنٛگ چارٕج چھُ الیکٹرک فیٖلڈ پروڈیوس کران۔ یہِ میگنیٹزم ما چھُ، یہِ میگنیٹک، یُس ییٚتٮ۪نَس یہِ فِنومینا یی produced, phenomena produced. Phenomena means کیٛاہ گوٚو؟ فِنومینا میٖنٕز گوٚو فورس پروڈیوس کرُن یا ٹارک پروڈیوس کرُن، فورس پروڈیوس کرُن، ٹارک پروڈیوس کرُن، یِم چیٖز۔ اچھا، یِم چیٖز اگر یِم پروڈیوس چھِ کران، گوٚو یِمن آسہِ کینٛہہ خصوٗصیت، یِمو سۭتۍ یہِ پروڈیوس گوٚو۔ کُس چیٖز پروڈیوس گوٚو؟ فورس گوٚو پروڈیوس یا ٹارک گوٚو پروڈیوس یا باقٕے چیٖز یِم أسۍ برونٛٹھ کُن پرو۔ تتھ خصوٗصیتس کیٛاہ چھِ ونان؟ That is called a magnetic field. Magnetic field. یِتھ کٔنۍ اَسہِ الیکٹرک فیٖلڈ پوٚر، یِتھَے کٔنۍ چھِ یِم چارج، یُس یہِ موٗوِنٛگ چارج چھُ، یۄس یہِ میگنیٹ یا میگنیٹایِٹ میٹیٖریل چھُ، یِم چھِ پروڈیوس کران میگنیٹک فیٖلڈ۔ امہِ میگنیٹک فیٖلڈ کہِ باوجوٗدٕے چھِ یِم فِنومِناز پروڈیوس گژھان۔ کلیئر؟ بٹ امہِ برونٛٹھ زِ بہٕ سمجھاو ییٚتھنَس، یُس یہِ میگنیٹایِٹ یا میگنیٹ چھُ، یہِ چھُ جنرلی، یہِ آسہِ تۄہہِ وٕچھمُت تہِ پانہٕ، یہِ تہِ چھُ میگنیٹک فیٖلڈ پروڈیوس کران، یہِ تہِ چھُ اٹریکٹ کران، یہِ چھُ رِپیل کران باقین سمال پارٹِکلن، لایک آیرنس چھُ کران اٹریکٹ، سٹیٖلس چھُ کران اٹریکٹ، یہِ آسہِ تۄہہِ وٕچھمُت۔ یہِ کَمہِ سۭتۍ چھُ یہِ اٹریکٹ کران؟ ییٚلہِ أمِس أسۍ یہِ نزدیٖک اَنون، اَمہِ پَتہٕ أہٕنٛدِس فیٖلڈس منٛز واتناوون۔ یِتھ کٔنۍ الیکٹرک فیٖلڈس منٛز آسہِ چارج تھاوُن، سُہ چھُ اٹریکٹ گژھان، اگر یہِ اپوزِٹ آسہِ۔ اگر سیم آسہِ، تیٚلہِ چھُ تٔمِس رِپیل کران۔ کلیئر؟ فی الحال وَنہٕ نہٕ بہٕ تیٖژاہ ڈِٹیل ییٚتھنَس کینٛہہ، کیازِ کہِ یہِ چھُ اِنٹروڈکشنٕے فی الحال۔ گوٚو، یہِ وٕچھِو تۄہہِ، یہِ کوٚروٕ تۄہہِ اوبزٔرو زِ اگر أسۍ اَتھ فیٖلڈس منٛز، أہٕنٛدِس فیٖلڈس منٛز کانٛہہ اوبجیکٹ اَنون، یہِ چھُ تٔمِس اٹریکٹ کران۔ وۄنۍ ووٚن مےٚ، آیرن أنۍ تو یا سٹیٖل أنۍ تو۔ کلیئر؟ ناو سیکنڈ پوینٹ چھُ ییٚتھنَس موٗوِنٛگ چارج۔ کیٛاہ موٗوِنٛگ چارج تہِ چھا میگنیٹک فیٖلڈ پروڈیوس کران؟ یہِ چھُ اَسہِ ییٚتھنَس وٕچھُن۔ اَمہِ خٲطرٕ کیٛاہ کَرٕ بہٕ ییٚتھنَس ڈِسکس؟ اکھ لۄکُٹ اکھ ایکسپیرمنٹ کَرٕ بہٕ ییٚتھنَس ڈِسکس، ییٚتٮ۪ن اَسہِ یہِ کلیئر گژھِ زِ یہِ چھُ میگنیٹک فیٖلڈ، نہ کہِ یہِ چھُ اکھ نوٚو فیٖلڈ، أسۍ وَنو یہِ چھُ اکھ نوٚو فیٖلڈ، مگر یہِ چھُنہٕ الیکٹرک فیٖلڈ کِہیٖنۍ تہِ۔ Let us consider, اَسہِ نِش چھُ اکھ wire carrying some current I. اتھ وایرِ منٛز چھُ اکھ کرنٹ I flow گژھان۔ And near this wire there is a charge, say plus Q, at point A. Point A نیوٗ مےٚ، اتھ پوینٹس پٮ۪ٹھ چھُ plus Q amount of charge. Clear? Now this charge is at rest. Initially this charge is at rest. وارٕ تھاوُن دیان، یہِ چارج چھُ ریسٹس منٛز۔ یتھ کنڈکٹرس منٛز چھُ کرنٹ فلو گژھان، یتھ وایرِ منٛز چھُ فلو گژھان کرنٹ۔ ییٚمہِ ساتہٕ یہِ چارج ریسٹس منٛز چھُ، أمِس پٮ۪ٹھ چھُنہٕ پٮ۪وان فورس کِہیٖنۍ۔ No force exerts on charge. No force is exerted on charge. یا وَنو أسۍ، the charge experience zero force. أمِس پٮ۪ٹھ چھُنہٕ فورس پٮ۪وان کِہیٖنۍ۔ أمِس پٮ۪ٹھ کیٛازِ پیٚیہِ نہٕ فورس کِہیٖنۍ؟ اَتٮ۪ن چھُ یہِ وجوٗہات زِ یَتھ پوینٹ اے یَس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ فیٖلڈ۔ اَکھ وجوٗہات چھِ، أسۍ دَپو پوینٹ اے یَس نِش ہسا چھُنہٕ کٕہٕنۍ فیٖلڈ، اس لیے چھُنہٕ پٮ۪وان ییٚتھنَس أمِس پٮ۪ٹھ فورس کِہیٖنۍ۔ کلیئر؟ چلو ٹھیٖک چھُ، اَسہِ مون ییٚتٮ۪ن چھُنہٕ فیٖلڈ کینٛہہ۔ اچھا، کُس فیٖلڈ چھُنہٕ کینٛہہ؟ اَسہِ چھُ پوٚرمُت اَکوے field, that is electrostatic field یا گریوِٹیشنل فیٖلڈ۔ بٹ فی الحال چھُ الیکٹروسٹیٹک فیٖلڈ۔ گوٚو میٖنٕز پوینٹ اے یَس پٮ۪ٹھ چھُنہٕ الیکٹروسٹیٹک فیٖلڈ۔ اگر سُہ چھُ تہِ، سُہ چھُ یوٗتاہ کمزور زِ سُہ چھُنہٕ یَتھ چارجَس ہٮ۪کان موشن دِتھ کِہیٖنۍ۔ کلیئر؟ اَتٮ۪ن کیٛازِ چھُنہٕ، اگر یَتھ منٛز چارجز فلو چھِ گژھان، تیٚلہِ کیٛازِ چھُنہٕ ییٚتٮ۪ن پوینٹ اے یَس پٮ۪ٹھ فیٖلڈ؟ اس لیے کیٛازِ کہِ یُس یہِ، اگر أسۍ کانٛہہ تہِ یَتھ منٛز ایلِمنٹ نِمو، کانٛہہ تہِ پارٹ نِمو یَتھ وایرِ منٛز، تَتھ حصس منٛز، اگر بہٕ اکھ حصہٕ نِمہٕ وایرِ ہُنٛد، فار ایگزامپل، یوٗتاہ بوٚڑ نِمہٕ بہٕ وایرِ ہُنٛد حصہٕ، ییٖژاہ لینگتھ نِمہٕ بہٕ وایرِ، اَتھ لینگتھِ منٛز کیٛاہ چھُ؟ اَتھ لینگتھِ منٛز یوٗتاہ پازِٹِو چارج چھُ، تیوٗتاہ چھُ نیگیٹِو چارج تہِ۔ ہینس، یہِ چھُ نیوٗٹرل۔ ایز اے ہول چھُ یہِ نیوٗٹرل، یہِ وایَر چھُ نیوٗٹرل، اس لیے چھُنہٕ یہِ پروڈیوس کران الیکٹرک فیٖلڈ پانس أنٛدۍ پٔکۍ کِہیٖنۍ تہِ۔ گوٚو، no force is exerted on charge، أمِس پٮ۪ٹھ پیوٚو نہٕ فورس کِہیٖنۍ تہِ۔ دوٚیِم condition, when Q is given some velocity, وۄنۍ وٕچھِو تُہۍ نظر، ییٚمہِ ساتہٕ بہٕ وۄنۍ کیوَس دِمہٕ ویلاسٹی، فار ایگزامپل، أمِس دِژ مےٚ یَتھ ڈایریکشنس منٛز ویلاسٹی، أمِس دِژ مےٚ یَتھ ڈایریکشنس منٛز ویلاسٹی وِد وی، کلیئر؟ یُتھُے مےٚ أمِس وِلاسٹی دِژ، میانہِ حساب کیٛاہ گژھِ یہِ سٹریٹ پَکُن along this V؟ کیٛازِکہِ مےٚ دِژ أمِس parallel to this, say parallel to this, parallel to this، مےٚ دِژ أمِس وِلاسٹی۔ کلیئر؟ اگر یہِ فار ایگزامپل ییٚتٮ۪ن چارج چھُ، مےٚ دِژ أمِس ییٚمہِ آیہِ وِلاسٹی۔ چلو بہٕ مانہٕ أمِس دِژ مےٚ ییٚمہِ آیہِ وِلاسٹی۔ کلیئر؟ یِتھ کٔنٮ۪تھ چھُ وٕچھُن۔ بہٕ کیٛاہ چھُس وٕچھان اَتٮ۪نَس؟ میانہِ حساب گژھِ یہِ نیرُن سٹریٹ، کیٛازِکہِ مےٚ دِژ أمِس یَتھ ڈایریکشنَس منٛز وِلاسٹی، یہِ گژھِ نیرُن اَپٲری۔ بٹ بہٕ کیٛاہ چھُس وٕچھان؟ یُس یہِ چارج چھُ، یہِ چھُنہٕ سٹریٹ پَکان کینٛہہ، بلکہِ گوٚو یہِ ڈِفلیکٹ ییٚمہِ آیہِ۔ کلیئر؟ میٖنٕز یہِ درٛاو أکہِ ییٚمہِ آیہِ۔ پرووایڈڈ یہِ گژھِ آسُن پازِٹِو چارج۔ یہِ کیٛازِ گوٚو deflect? When Q is given some velocity, it gets deflected. It gets deflected. یہِ کیٛازِ گوٚو ڈِفلیکٹ؟ کیٛازِ کہِ أمِس پٮ۪ٹھ پیوٚو فورس۔ أسۍ ہٮ۪کو یِہوٚے ؤنِتھ، اَسہِ چھُ فٔسٹ 11تھس منٛز پوٚرمُت that أکِس ڈایریکشن آف موشن کر گژھِ چینج؟ ییٚمہِ ساتَن أکِس اوبجیکٹس پٮ۪ٹھ فورس گژھِ ایگزرٹ۔ کلیئر؟ ییٚمِس گٔے direction of motion change. Direction of motion کیٛازِ گٔے چینج؟ کیٛازِ کہِ أمِس پٮ۪ٹھ پیوٚو فورس، أمِس پٮ۪ٹھ پیوٚو فورس، ییٚمہِ کہِ وجہ سۭتۍ یہِ ڈِفلیکٹ گوٚو، ییٚمہِ کہِ وجہ سۭتۍ یہِ ڈِفلیکٹ گوٚو۔ میٖنٕز یُس یہِ پوینٹ A چھُ، اَتٮ۪ن چھُ اوسمُت تیٚلہِ فیٖلڈ، اَتٮ۪ن چھُ اوسمُت تیٚلہِ فیٖلڈ۔ This shows that, یہِ چھُ اَسہِ ہاوان اَتٮ۪نَس، یہِ کیٛاہ آسہِ؟ This deflection indicates presence of field. یہِ کیٛاہ چھُ اَسہِ اِنڈِکیٹ کران؟ Presence of field. اَتٮ۪ن ہسا چھُ فیٖلڈ، مگر یہِ کُس فیٖلڈ چھُ؟ یہِ چھُ تَمہِ ساتہٕ ایکسپیٖریَنس گژھان أکِس چارجڈ باڈی پٮ۪ٹھ یا أکِس چارجڈ پارٹِکلس پٮ۪ٹھ، ییٚمہِ ساتہٕ چارجڈ پارٹِکلس موشن آسہِ، ییٚمہِ ساتہٕ یہِ ریسٹس پٮ۪ٹھ آسہِ، أمِس پٮ۪ٹھ چھُنہٕ یہِ ایگزرٹ گژھان۔ یہِ چھُ اکھ special type of field. This deflection indicates presence of field. Clear? And is experienced by a charge when it is in motion. Clear? And is experienced by charge when it is in motion. When it is in motion. ییٚمہِ ساتہٕ أمِس موشن آسہِ۔ And is not experienced when it is at rest. یہِ چھا الیکٹرک فیٖلڈ؟ نہ، یہِ چھُنہٕ الیکٹرک فیٖلڈ کینٛہہ، کیٛازِکہِ الیکٹرک فیٖلڈ چھُنہٕ مانان چارج چھا ریسٹس منٛز کِنہٕ موشنہِ منٛز۔ ییٚمہِ ساتہٕ چاہے یۄس تہِ سٹیٹ آسہِ أمِس چارجس، یہِ چھُ ایگزرٹ گژھان۔ بٹ ییٚتٮ۪ن چھُ اکھ سپیشل ٹایپ آف فیٖلڈ، یُس تَمے ساتہٕ چھُ پٮ۪وان ییٚمہِ ساتہٕ چارج آسہِ موشنہِ منٛز۔ ییٚمہِ ساتہٕ چارج ریسٹس منٛز آسہِ، یہِ چھُنہٕ أمِس پٮ۪ٹھ پٮ۪وان۔ کلیئر؟ یہِ چھُنہٕ ایکسپیرینس گژھان أمِس کِہیٖنۍ۔ أتھۍ فیٖلڈس کیٛاہ چھِ وَنان؟ اَتھ فیٖلڈس تھوٚوُکھ ناو میگنیٹک فیٖلڈ۔ اَتھ کیٛاہ تھوٚوُکھ ناو؟ Magnetic field. تہٕ یُس یہِ فورس ایگزرٹ چھُ کران چارجس، أمِس فورسس تھوٚوُکھ ناو میگنیٹک فورس۔ Magnetic force. کیٛازِ تھوٚو اَتھ میگنیٹک فیٖلڈ یا میگنیٹک فورس ناو؟ کیٛازِ کہِ یِم پراپرٹیز یَتھ فیٖلڈس آسہٕ یا یَتھ فورسس آسہٕ، تِمے پراپرٹیز آسہٕ ییٚمہِ ساتہٕ اَسہِ نِش اکھ میگنیٹ اوس۔ ییٚمہِ ساتہٕ اَسہِ نِش اکھ میگنیٹ اوس، یہِ میگنیٹ تہِ چھُ فیٖلڈ بناوان، یہِ تہِ چھُ فورس ایگزرٹ کران۔ یِم پراپرٹیز ییٚمہِ سٕنٛدِس فیٖلڈس آسہٕ، یِم پراپرٹیز ییٚمہِ سٕنٛدِس فورسس آسہٕ، سیم پراپرٹیز آسہٕ ییٚمِس فیٖلڈس، سیم پراپرٹیز آسہٕ ییٚمِس فورسس۔ اس لیے ووٚنُکھ یِم ہسا چھِ اکوے، توے تھوٚوُکھ اتھ ناو، یہِ تہِ ہسا چھُ میگنیٹک فیٖلڈ۔ کُس چیٖز؟ یہِ تہِ چھُ میگنیٹک فیٖلڈ۔ کلیئر؟ یہِ اوس اکھ سمپل اکھ ایکسپیرمنٹ، ییٚمۍ أسۍ اکہِ حساب ووٚن أسۍ، اتٮ۪ن کوٚر اَسہِ یہِ واضح زِ میگنیٹک فیٖلڈ ہسا چھُ جنریٹ گژھان ییٚمہِ ساتہٕ کرنٹ فلوئنگ کنڈکٹر، ییٚمہِ ساتہٕ کرنٹ آسہِ کنڈکٹرس منٛز فلو گژھان، یہِ ہسا چھُ اکھ فیٖلڈ بنان پانس أنٛدۍ، یتھ ونان چھِ أسۍ میگنیٹک فیٖلڈ۔ کلیئر؟ بیٛاکھ اکھ ایکسپیرمنٹ چھُ ییٚتھنس، یُس مٲنۍ تو تُہۍ گۄڈٕنیُک ایکسپیرمنٹ اوس، ییٚمۍ اَسہِ یہِ کیٛاہ دیُت، پریزنس انڈِکیٹ کوٚر یا پریزنس آف میگنیٹک فیٖلڈ دیُت ہٲیِتھ۔ سُہ کُس ایکسپیرمنٹ چھُ؟ That is Oersted experiment. Oersted discovery تہِ ہٮ۪کو اَتھ ؤنِتھ، یا اورسٹڈ ایکسپیرمنٹ۔ کلیئر؟ کرسچن اورسٹڈ اوس ساینٹسٹ اکھ، یا اکھ ساینٹسٹ اوس یہِ۔ یہِ اوس، زیادٕ ہسٹری وَنہٕ بہٕ کینٛہہ، تھوڑا بہت وَنہٕ بہٕ أمۍ سُنٛد یُس ڈسکوری چھِ، ایکسپیرمنٹ چھِ، یہِ چھُ أتھۍ سۭتۍ related. There is a magnetic field around a conductor carrying current. یہِ چھِ اَمِچ ڈسکوری۔ تَوَے چھِ اَتھ وَنان اورسٹڈ ایکسپیرمنٹ یا اورسٹڈ ڈسکوری۔ پلس یہِ چھُ کلاس 12th خٲطرٕ، یا کلاس 12th کِس سیلبسس منٛز اورسٹڈ ایکسپیرمنٹ، اس لیے چھُ ییٚتٮ۪ن اَسہِ ڈسکس کَرُن ضروٗری۔ یُس یہِ اورسٹڈ اوس، یہِ اوس لیکچر دِوان۔ یُتھُے أمۍ لیکچر مۄکلو دِتھ، أمِس اوس ڈیمونسٹریشن ہاوٕنۍ۔ ڈیمونسٹریشن میٖنٕز اکھ پریکٹِکل ہاوُن۔ کلیئر؟ ییٚمہِ ساتہٕ یہِ پریکٹِکل اوس ہاوان، یہِ اوس ایکچُلی کران ورک آن الیکٹرک کرنٹس پٮ۪ٹھ۔ الیکٹرک کرنٹس پٮ۪ٹھ اوس اکھ ایکسپیرمنٹ أمِس۔ أمِس اوس بیٚیہِ کمپاس اَتھس کٮ۪تھ، یا ؤنۍتوس میگنیٹک نیٖڈل۔ کلیئر؟ سُہ کرو أسۍ ڈسکس برونٛٹھ کُن، سُہ میگنیٹک نیٖڈل کیٛاہ چھُ آسان یا کمپاس کیٛاہ چھُ آسان۔ کلیئر؟ ناو، أمۍ کیٛاہ کٔر کٲم؟ أمۍ تُل یہِ، أمۍ تھوٚو یہِ، أمِس اوس نہٕ یہِ پریکٹِکل کرُن کینٛہہ، بلکہِ اچانک تُل أمۍ، أمۍ تھوٚو یہِ سایڈس، یہِ روٗد اَتھ وایرِ نزدیٖک، یَتھ منٛز یہِ کرنٹ ٲس۔ اَمہِ پَتہٕ کیٛاہ کوٚر أمۍ؟ أمۍ کوٚر سُچ آن پریکٹِکل خٲطرٕ۔ أمۍ وُچھ، یُس یہِ کمپاس، یہِ گوٚو ڈِفلیکٹ، یہِ گوٚو ڈِفلیکٹ۔ 1820یَس منٛز کٔر أمۍ یہِ ڈسکوری، 1820یَس منٛز۔ تہٕ 1820 پَتَے ووٚنُکھ زِ کرنٹ کیرینگ کنڈکٹرز یا moving charge produces magnetic field۔ توٚتَن تام اوس نہٕ اَسہِ اَمیُک کنسپٹ، توٚتَن تام اوس اَسہِ صرف یِہوٚے چیٖز زِ اَسہِ نِش یُس میگنیٹ چھُ، یِہوٚے یوت ہسا چھُ میگنیٹک فیلڈ بَناوان۔ کلیئر؟ یُس یہِ میٹیٖریل میگنیٹایٹ چھُ، یِہوٚے یوت، کیٛازِکہِ یہِ لوٚبُکھ اَمہِ برونٛٹھٕے۔ کلیئر؟ میگنیشیا آیلینڈ، تَتہِ لوٚبُکھ اَتھ، پَتہٕ تھوٚوُکھ ناو تَتھ میگنیٹٕے، باقٕے چھُنہٕ زیادٕ کینٛہہ۔ یہِ اورسٹڈ ڈسکوری چھِ اَسہِ ڈسکس کَرُن ییٚتھَس۔ کلیئر؟ کر کوٚر أمۍ یہِ ڈسکوری؟ 1820یَس منٛز۔ ییٚتٮ۪ن کَرٕ بہٕ اَمِکۍ مین پوینٹس ڈسکس۔ أہٕنٛدِس ایکسپیرمنٹس منٛز کیٛاہ چھُ؟ اکھ کنڈکٹر چھُ یا اکھ وائر چھُ AB۔ It consists of a wire AB, which is connected with some battery. With some battery. This is plus, this is minus. Clear? Below this wire AB, below this wire AB, there is a compass. اتھ بۄنہٕ کنٮ۪تھ چھُ اکھ کمپاس۔ مگر یہِ کمپاس کِتھ کٔنۍ چھُ؟ It is parallel. It is parallel. North and this is south. It is parallel to wire AB. یہِ چھُ parallel AB wire. Clear? Now, there is one key. أسۍ تھاوو کی اکھ تہِ ییٚتھَنَس۔ Key. Clear? This is plus, this is minus, so current will flow in this direction. So current is from A to B. When there is no current, when there is no current, when there is no current, ییٚمہِ ساتہٕ نہٕ کرنٹ آسہِ کِہیٖنۍ، when there is no current, clear, this magnetic needle shows zero deflection. یا ہٮ۪کو أسۍ ؤنِتھ، it does not show any deflection, any kind of deflection. أمۍ ہیوٚو نہٕ أمِس ڈِفلیکشن کِہیٖنۍ، ییٚمہِ ساتہٕ نہٕ کرنٹ ٲس اَتھ منٛز۔ اَمہِ پَتہٕ کیٛاہ کوٚر أمۍ؟ When key is closed, یُتھُے أمۍ کی کلوز کٔر، کلیئر؟ When key is closed, یہِ آسہِ مےٚ اَمہِ برونٛٹھ تہِ ووٚنمُت، کلوزڈُک مطلب کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ الیکٹرک کرنٹ آسہِ پَران، ٹھیٖک چھا؟ When key is closed, ییٚمہِ ساتہٕ أمۍ یہِ کی کلوز کٔر، میٖنٕز سرکٹ گوٚو کمپلیٖٹ، اَمہِ پَتہٕ گژھِ نہٕ اَتھ منٛز current flow. There is current, there is flow of current, flow of current in wire AB, in wire AB. AB یَس منٛز چھِ وائر، AB یَس منٛز چھِ کرنٹ۔ کلیئر؟ یُتھُے کرنٹ فلو گٔے، magnetic needle shows deflection, shows deflection. أمۍ ہٲو اَسہِ ڈِفلیکشن۔ in certain direction. In certain direction. مےٚ کیٛاہ چھِ تَتٮ۪ن سٔٹٕن ڈایریکشن؟ بہٕ وَنہٕ اَمہِ پَتہٕ کیٛاہ یہِ ڈِفلیکشن کُکُن چھُ آسان۔ اَتھ خٲطرٕ چھُ rule, swimming rule, Ampere's swimming rule یا سنو روٗل۔ کلیئر؟ سُہ وَنو أسۍ اَمہِ پَتہٕ۔ فی الحال وَنہٕ بہٕ اِن سٔٹٕن ڈایریکشن، کُنہِ أکِس پٔرٹِکیوٗلر ڈایریکشنس منٛز ہسا ہٲو أمۍ ڈِفلیکشن۔ کلیئر؟ أمۍ ہٲو deflection. If the magnitude of current is increased، یُتھُے میگنِچیوٗڈ آف کرنٹ انکریز گوٚو، اگر اوٚتَن تام یَتھ منٛز کرنٹ ٲس 2 ایمپیئر، وۄنۍ کوٚر اَسہِ 4 ایمپیئر یا 5 ایمپیئر یا 6 ampere, that means magnitude of current کوٚر اَسہِ increase. The needle shows large deflection. Needle shows large deflection and vice versa. ییٖژاہ زیادٕ کرنٹ فلو گٔے، تیٖژاہ ہٲو أمۍ زیادٕ ڈِفلیکشن۔ ییٖژاہ کم کرنٹ فلو گٔے، تیٖژاہ ہٲو أمۍ کم ڈِفلیکشن۔ کلیئر؟ ڈِفلیکشن میٖنٕز کیٛاہ گوٚو؟ For example, this is north south. اگر سمال کرنٹ آسہِ، یہِ گٔے ییٖژاہ ڈِفلیکٹ۔ اگر لارج کرنٹ آسہِ، یہِ گٔے ییٖژاہ deflect. Clear? More deflection, small deflection, small current, more deflection, more current. ییٖژاہ زیادٕ کرنٹ، تیٖژاہ زیادٕ ڈِفلیکشن۔ ترٛیٚیِم چیٖز کیٛاہ کوٚر أمۍ اَتھ منٛز؟ If the direction of current is reversed, direction of current is reversed, یُتھُے أمۍ ڈایریکشن آف کرنٹ ریورس کٔر، direction of current is reversed, then needle shows deflection in opposite direction. In opposite direction means ییٚمہِ ساتہٕ کرنٹ، اوٚتَن تام ٲس current from A to B, clear? A to B ییٚمہِ ساتہٕ کرنٹ ٲس، اَمہِ ساتہٕ کیٛاہ گوٚو؟ ڈِفلیکشن ہٲو أمۍ، بٹ اِن سٔٹٕن ڈایریکشن۔ مےٚ ووٚن، فار ایگزامپل، أمۍ ہٲو ڈِفلیکشن یِتھ کٔنٮ۪تھ۔ کلیئر؟ ناو ییٚمہِ ساتہٕ أسۍ کرنٹٕچ ڈایریکشن کٔر reverse, means B to A, means B to A، ییٚتٮ۪ن ہاوٕ بہٕ ڈایریکشن آف کرنٹ کرو أسۍ ریورس، لۄکُٹ اکھ سرکٹ تھاوٕ بہٕ ییٚتٮ۪ن حظ بنٲیِتھ۔ This is minus, this is plus, and this is K. This is A, this is B. Now current will flow from B to A. ییٚمہِ ساتہٕ کرنٹ B to A گٔے فلو، اوٚتَن تام ہٲو أمۍ ڈِفلیکشن یِتھ کٔنٮ۪تھ، وۄنۍ ہٲو أمۍ ڈِفلیکشن اپوزِٹس منٛز۔ کلیئر؟ میٖنٕز أمۍ ہٲو وۄنۍ ڈِفلیکشن اپوزِٹ ڈایریکشنس منٛز۔ یُس ڈِفلیکشن اوٚتام ہایہِ، وۄنۍ ہٲو أمۍ تٔتھۍ opposite. Clear? If the direction of current is reversed, the needle shows deflection in opposite direction. Clear? Now, the deflection of this needle, deflection of this needle indicates, یُس یہِ ڈِفلیکشن نیٖڈل ہٕنٛز، یہِ کیٛاہ چھِ اِنڈِکیٹ کران؟ The presence of magnetic field. Deflection of needle indicates the presence of magnetic field. Deflection of needle, deflection of needle, magnetic needle, not ordinary needle. Deflection of needle indicates presence of magnetic field. Magnetic field. Next point. یِمو ترٛیٚیو، یِم مےٚ گۄڈٕنِکۍ زٕ ترٛےٚ پوینٹ ؤنۍ، اَتٮ۪ن کیٛاہ ووٚن مےٚ؟ Deflection of needle indicates presence of magnet. مےٚ ووٚن، ییٚمہِ ساتہٕ أسۍ کرنٹ فلو کرناوو کنڈکٹرس منٛز، اَتہِ کیٛاہ گژھِ؟ میگنیٹک فیٖلڈ گژھِ جنریٹ۔ کلیئر؟ اگر أسۍ ریورس کرو کرنٹ، میگنیٹک فیٖلڈس گژھِ ڈایریکشن اپوزِٹ۔ یِتھ ہٮ۪کو أسۍ ؤنِتھ، اپوزِٹ ڈایریکشن گٔے، ڈِفلیکشن میلے اپوزِٹ، that means direction گٔے چینج، that means direction گٔے فیٖلڈس change. If the needle is placed nearer to wire AB, then its deflection increases. Its deflection increases. وارٕ تھوٚن دیان۔ ییٚمہِ ساتہٕ مےٚ یہِ نزدیٖک أنۍ، اوٚتَن تام اوس یہِ وایَر ییٚتنَس، یہِ اوس نیٖڈل ییٚتنَس۔ أمۍ ہیوٚک کینٛہہ deflection, for some current 3 ampere یا 4 ایمپیئر۔ ناو، اگر بہٕ یہِ نزدیٖک اَنَن وۄنۍ، یہِ چھُ ہاوان زیادٕ ڈِفلیکشن۔ أتھۍ کرنٹس چھِ ہاوان زیادٕ ڈِفلیکشن۔ مطلب کیٛاہ گوٚو اَمیُک؟ Means field strength, magnetic field strength near the wire، سۄ چھِ زیادٕ۔ یوٗتاہ أسۍ دوٗر گژھو، سۄ گژھِ کم کم۔ کلیئر؟ کم ڈِفلیکشن میٖنٕز کم فیٖلڈ، زیادٕ ڈِفلیکشن میٖنٕز زیادٕ فیٖلڈ۔ گوٚو دۄیو چیٖزو سۭتۍ چھِ، أسۍ ہٮ۪کو ؤنِتھ، دۄیو چیٖزو سۭتۍ چھِ گژھان ڈِفلیکشن زیادٕ، میگنیٹک فیٖلڈ بڑان۔ اکھ، ییٚمہِ ساتہٕ أسۍ کرنٹ زیادٕ دِمو، دوٚیِم، ییٚمہِ ساتہٕ أسۍ نزدیٖک پکو اَتھ کرنٹ کیرینگ وایرِ نِش۔ یوٗتاہ نزدیٖک گژھو، تیوٗتاہ گژھِ ڈِفلیکشن زیادٕ۔ ییٖژاہ زیادٕ کرنٹ أسۍ بڑاوو، تیٖژاہ گژھِ ڈِفلیکشن تہِ زیادٕ۔ کلیئر؟ نیکسٹ پوینٹ، یُس موسٹ امپارٹنٹ پوینٹ چھُ یتھ منٛز، موسٹ امپارٹنٹ پوینٹ یُس یتھ ڈسکوری منٛز چھُ، کلیئر؟ اورسٹڈ ڈسکوری منٛز۔ امہِ پتہٕ کیٛاہ کوٚر أمۍ؟ وارٕ سمجھو۔ یِم گٔے زٕ ایکسپیرمنٹ، أسۍ ہٮ۪کو زٕ ایکسپیرمنٹ یِمن ؤنِتھ۔ First, when some iron filings are sprinkled over the wire. وارٕ سمجھو، یہِ چھِ وایَر، اَتھ پٮ۪ٹھ ترٛٲے اَسہِ آیرن فِلِنٛگٕس۔ آیرن فِلِنٛگٕس گٔے شیٚشتٕر ٹُکرٕ، لۄکٕٹۍ لۄکٕٹۍ، واریاہ لۄکٕٹۍ لۄکٕٹۍ۔ کۭتیاہ لۄکٕٹۍ؟ ییٚمہِ ساتہٕ أسۍ شیٚشتٕر ژَٹو، تَمہِ ساتہٕ چھُ ژھۄٹھ پٮ۪وان، مٲنۍ تو تُہۍ سُے ژھۄٹھ۔ کلیئر؟ سُہ ترٛوو اَسہِ اَتھ وایرِ أنٛدۍ أنٛدۍ۔ اَتہِ کیٛاہ گوٚو observe? Over the wire, the iron filings iron filings make concentric circles, make concentric circles. یِم بیٖٹھۍ یِتھ کٔنٮ۪تھ، یِم گٔے ایڈجسٹ یِتھ کٔنٮ۪تھ زِ یِمو بنٲے کانسنٹرک سرکلز، کانسنٹرک circles with center, with center. Center کیٛاہ آسہِ یِمن؟ With center of wire AB, with center of wire AB means یُس AB وایرِ ہُنٛد سینٹر چھُ، سُے سینٹر روزِ یِمن کانسنٹرک سرکلن۔ کلیئر؟ کَن چھُ نا سمجھ؟ میٖنٕز ییٚتٮ۪ن بیٛاکھ اکھ ایکسپیرمنٹ ییٚتٮ۪ن أتھۍ سۭتۍ بیٛاکھ اکھ related. When magnetic needle is placed below the wire, ییٚمہِ ساتہٕ بِلو the wire أسۍ میگنیٹک نیٖڈل تھاوو، deflection is in certain direction, certain direction. When placed above the wire, when placed above the wire, the deflection is in opposite direction, is in opposite direction. وارٕ تھاوُن دیان۔ یِمو دۄیو کوٚر اَسہِ اَکوے چیٖز ییٚتٮ۪ن ثٲبِت۔ یِمو دۄیو پوینٹو نِش کیٛاہ گوٚو اَسہِ ثٲبِت؟ وارٕ سمجھو۔ When magnetic needle is placed below the wire, ییٚمہِ ساتہٕ أسۍ وایرِ بۄنہٕ کَنہِ تھوٚو magnetic needle, say this is wire, this is magnetic needle, یہِ تھوٚو اَسہِ بۄنہٕ کَنہِ، أمۍ ہٲو ڈِفلیکشن یَتھ ڈایریکشنس منٛز۔ یِتھ کٔنٮ۪تھ ہٲو أمۍ ڈایریکٹ ڈِفلیکشن۔ کلیئر؟ ییٚمہِ ساتہٕ أسۍ أتھۍ پٮ۪ٹھ تھٲو أمۍ اپوزِٹس منٛز ڈِفلیکشن۔ ییٚتھٮ۪نس ہٲو یِکُن ڈِفلیکشن، ییٚتھٮ۪نس ہٲو یِکُن ڈِفلیکشن، ییٚتھٮ۪نس ہایہِ یِتھ کٔنۍ ڈِفلیکشن، ییٚتھٮ۪نس ہایہِ یِتھ کٔنۍ ڈِفلیکشن۔ کلیئر؟ میٖنٕز یہِ چھُ بناوان اکھ سرکیولر لوٗپ، سرکل بناوان۔ کیٛاہ چیٖز چھُ بناوان یہِ؟ سرکل۔ ییٚتٮ۪ن یِمو دۄیو چیٖزو کیٛاہ ووٚن اَسہِ؟ From these two observations, from these two observations, we can say that the magnetic field, یُس میگنیٹک فیٖلڈ آسہِ، clear, magnetic field form closed loop, closed loops around wire AB. یِمو کیٛاہ کوٚر؟ یِمو کوٚر form closed loops around wire AB. Clear? ییٚمہِ ساتہٕ closed loop means magnetic field یُس آسہِ، سُہ تہِ آسہِ أتھۍ ڈایریکشنس منٛز۔ کلیئر؟ میٖنٕز یِم آسن concentric circles, concentric circles. Clear? أسۍ ہٮ۪کو یِہوٚے چیٖز ؤنِتھ اَتٮ۪نَس۔ لاسٹُک پویِنٛٹ۔ لاسٹُک پویِنٛٹ ییٚتھنَس، یَتھ اورسٹڈ ایکسپیرمنٹُک، when needle is placed, when needle is placed perpendicular to the wire. اوٚتَن تام یُس ییٖتیٛاہ تہِ ایکسپیرمنٹ اَسہِ کٔرۍ، تِمن منٛز چھِ سارنٕے منٛز اَسہِ پرلل ٹُو وایَر تھاوُن اَسہِ یہِ نیٖڈل، ٹھیٖک چھا؟ سٹارٹسٕے تھاوُن لیکھِتھ parallel to wire. Now when it is placed perpendicular, perpendicular means this is wire and this is magnetic needle. یہِ چھِ وایَر، أتھۍ تَلہٕ کَنۍ تھوٚو اَسہِ میگنیٹِک نیٖڈل ییٚمہِ آیہِ۔ Clear? Perpendicular to the wire. This means perpendicular to the wire. Clear? Then needle shows zero deflection. Zero deflection. أمۍ ہیوٚو نہٕ ڈِفلیکشن کِہیٖنۍ تہِ۔ کیٛازِ ہیوٚو نہٕ ڈِفلیکشن؟ سِمپل روٗل چھُ اَتہِ۔ یہِ چھِ میگنیٹِک نیٖڈل، یہِ تھوٚو اَسہِ اَمہِ آیہِ۔ ناو وارٕ سمجھو، یہِ چھِ wire. Clear? It is wire. مےٚ ووٚن وُنۍ زِ میگنیٹِک فیٖلڈ چھُ بنان سٔرکیوٗلر۔ کلیئر؟ ییٚمہِ ساتہٕ یہِ سٔرکیوٗلر بنہِ، ییٚمہِ ساتہٕ یہِ سٔرکیوٗلر بنہِ، میٖنٕز یُس یہِ نیٖڈل چھِ پلس میگنیٹِک فیٖلڈ یُس چھُ، یِم دۄنوَے چھِ پرلل۔ یِم دۄنوَے چھِ پرلل۔ تہٕ ییٚمہِ ساتہٕ یِم دۄنوَے پرلل آسن، تَمہِ ساتہٕ گژھِ نہٕ ڈِفلیکشن گژھِ نہٕ کِہیٖنۍ تہِ۔ ڈِفلیکشن گژھِ نہٕ، shows zero deflection, which implies یا which means needle is parallel to magnetic field. Magnetic field. ییٚتٮ۪ن چھُ perpendicular to wire, but ییٚتٮ۪ن چھُ parallel to magnetic field. And in this case it will show zero deflection. یہِ ہاوِ نہٕ اَتھنَس ڈِفلیکشن کِہیٖنۍ تہِ۔ اَتھ پٔتۍ کِنۍ کیٛاہ وجہ چھُ، یہِ کیٛازِ ہاوِ نہٕ ڈِفلیکشن کِہیٖنۍ؟ یہِ وٕچھو أسۍ، ییٚمہِ ساتہٕ أسۍ اَکھ بار میگنیٹ ایزان ترٛاوون، یہِ چھُ گژھان اَلاین نارتھ ساوُتھ یَتھ ڈایریکشنس منٛز۔ یہِ گژھِ نہٕ اَمہِ پَتہٕ ڈِفلیکٹ کِہیٖنۍ تہِ۔ کلیئر؟ سیم پروسیس چھُ یَتھ خٲطرٕ تہِ۔ سیم پروسیس چھُ یَتھ خٲطرٕ تہِ۔ تہٕ سُہ کَرو أسۍ ییٚمہِ ساتہٕ اَسہِ یہِ کلیئر گژھِ، بار میگنیٹ چھُ کیٛاہ، تَمہِ خٲطرٕ چھُ گۄڈٕ بار میگنیٹ پَرُن، تَمہِ پَتہٕ چھُ أرتھٕز میگنیٹِک فیٖلڈ پَرُن، تَمہِ پَتہٕ گژھِ اَسہِ یہِ clear. Clear? This is all about Oersted experiment. تہٕ وۄنۍ روٗد یَتھ منٛز اَکھ چیٖز، that is rule. سُہ روٗل کیٛاہ چھُ؟ یُس یہِ ڈِفلیکشن ییٚتھنَس گٔے، یۄس یہِ ڈِفلیکشن ییٚتھنَس گٔے، یہِ کُکُن گژھِ ڈِفلیکشن؟ اگر کرنٹ آسہِ AB تہٕ اگر کرنٹ آسہِ BA، deflection گژھِ ویسٹ کِنہٕ ایسٹ؟ أسۍ ہٮ۪کو نارتھس گژھِ ویسٹس کُن کِنہٕ ساوُتھ گژھِ ویسٹس کُن، نارتھ گژھِ ایسٹس کُن، ساوُتھ گژھِ ایسٹس کُن۔ یہِ کرو أسۍ نیکسٹ لیکچرس منٛز ییٚتھنَس ڈِسکس۔ کلیئر؟ تہٕ أزکِس لیکچرس منٛز گوٚو اَسہِ یُتُے۔